کٲشُر کھۄنٛدوال۔ لیونگ تھنگس بڑھتے بھی ہیں، کھاتے بھی ہیں، پیتے بھی ہیں، سانس لیتے بھی ہیں۔ اَپٲرۍ کیٛاہ سا چھُ سڑکہِ کِنۍ شُرٮ۪ن ہُنٛد سخ شور۔ آ، آ، شُرۍ ہے چھِ۔ خۄداے میون کٔرِنکھ رٲچھ، وۄنۍ گٔژھ نہٕ اَپٲرۍ کانٛہہ گٲڑۍ یِنۍ۔ کُس سمجھایکھ وۄنۍ، لوٚب لوٚب ٲسۍ تو پکان۔ او، سایڈس روٗزِو۔ ہاے گوٚبُر، وٕچھ غلط پٲٹھۍ کیٛاہ چھُو تُہۍ سڑکہِ پکان۔ سڑکہِ گژھِ پکُن سایڈٕ سایڈٕ، تاکہِ تۄہہِ واتہِ نہٕ کانٛہہ آزار، کانٛہہ نۄقصان۔ گٲڑۍ آیے، خدا نخواستہ اگر کانٛہہ تَل گٔیاو، پٔکِو سا گوٚبرا، بہٕ ہاوو تۄہہِ سڑکہِ کِتھ کٔنٮ۪تھ چھُ پکُن۔ روٗزِو سا لاینہِ منٛز۔ کھوورِ سایڈٕ گژھِ ہمیشہِ روڈس پٮ۪ٹھ پکُن۔ نیٖرِو خدایس حوالہٕ، گٔژھِو سکوٗل۔ Thank you بیٹا۔ السلام علیکم۔ کریم کاک، سلام حظ کرم۔ وعلیکم السلام اقبال صٲب۔ کریم کاک، تُہۍ کمن گۄتن حظ گٔمٕتۍ؟ اقبال صٲب، سونٛچان حظ چھُس، میون بچہٕ تہِ گژھِ ہے یِمن بچن سۭتۍ سکوٗل، مگر تس نہ حظ چھَم یہِ أچھن ہٕنٛز لایٹ۔ کریم کاک، غم نہ حظ لگہِ نہٕ ہیوٚن، سُہ تہِ حظ ہیٚکہِ یِمن بچن سۭتۍ سکوٗل گٔژھِتھ۔ السلام علیکم اقبال صٲب۔ السلام علیکم۔ اقبال صٲب، تُہۍ چھِو حظ ٹھیٖک؟ صحت چھا حظ ٹھیٖک؟ اَصٕل پٲٹھۍ حظ؟ اقبال صٲب، تُہۍ کیٛاہ کران اَتہِ؟ ہے یوسف صٲب، ییٚمِس چھُنہٕ حظ کریم کاکس سُہ بچہٕ، ییٚمِس نہٕ أچھن ہُنٛد گاشے چھُ، یہِ حظ دَپان، میون بچہٕ تہِ ہیٚکہِ ہا یِمن بچن ہٕنٛدۍ پٲٹھۍ کٔرِتھ۔ چلو، یہِ سمجھٲوتو، کیٛاہ یہِ چھا مُمکِن؟ کریم کاک، اقبال صٲب چھُ وَنان بِلکُل پوٚز، برابر ہیٚکہِ تُہُنٛد بچہٕ پٔرِتھ لیٖکھِتھ باقین بچن سۭتۍ۔ پٔزۍ پٲٹھۍ چھا حظ یہِ مُمکِن؟ بِلکُل چھُ یہِ مُمکِن۔ اَمہِ خٲطرٕ تۄہہِ گژھُن نزدیٖکی پرایمری سکوٗلس منٛز تہٕ یہِ بچہٕ چھُ کرناوُن درٕج۔ باقٕے چھَنہٕ کٕہٕنۍ تہِ غم کرنٕچ ضروٗرت۔ اچھا، اللہ تعالیٰ دِنو وۄنۍ ہِمت۔ السلام علیکم۔ وعلیکم السلام۔ یپٲرۍ ہا دوٚپمَے، اگر ژٕ اشفاق صٲب پانَس سۭتۍ کھہَس پٮ۪ٹھ نِہَن، بہٕ یِمہٕ ہا مالنہِ نظر دِنہِ۔ ہے، ٹھیٖک ہے گوٚو، مگر تورے یی زِ جلدی پھیٖرِتھ۔ اَدٕ، اَدٕ ژٕ کھیٚیہِ زِ بَتہٕ اَصٕل پٲٹھۍ، بہٕ ہا نیرَے۔ اشفاق گوٚبریا، أسۍ ہا گژھو تام کھہَس پٮ۪ٹھ۔ لورا چھے یپٲرۍ، کر ژٕ تھپھ آرام سان۔ وۄتھ واہ واہ، وۄتھ سا واہ واہ۔ السلام علیکم۔ وعلیکم السلام۔ أمِس بچس کیٛاہ پرابلم چھےٚ؟ أمِس نہ حظ چھُنہٕ أچھن گاش کِہیٖنۍ۔ اچھا، سکوٗل چھا گژھان؟ کَتہِ حظ چھُ گژھان سکوٗل؟ سکوٗل تہِ چھُنہ کِہیٖنۍ گژھان؟ نہ حظ چھُنہٕ گژھان سکوٗل۔ تُہۍ کٔرِو حظ، وٕنکیٚنَس چھِ مےٚ تھوڑا کٲم، تُہۍ کٔرِو حظ کٲم، بہٕ دِمہٕ تۄہہِ کارڈ، یَتھ پٮ۪ٹھ کٔرِو مےٚ کنٹیکٹ، بہٕ دِمہٕ أمِس مُتعلِق تۄہہِ واریاہ رُت مشورٕ۔ شُکریہ سر، شُکریہ۔ نیٖرِو خۄدایَس حوالہٕ۔ السلام علیکم۔ وعلیکم السلام۔ آ میانہِ پاک پروردگارا، کرکھ نا تِژھ سبیٖلا، ییٚمہِ سۭتۍ سون اشفاق صٲب تہِ پکہِ ہے برونٛہہ۔ بہٕ چھَس ہمیشہِ کران أمِس اشفاق صٲبَس خٲطرٕ رُت دُعا، اللہ تعالیٰ ہٲوِن أمِس رٕژ وَتھ۔ ہاے، مےٚ پیوٚو یاد، مےٚ اوترٕ نفر اکھ سمکھیو، تٔمۍ دوٚپ مےٚ، بہٕ دِمے ژےٚ اشفاق صٲبَس مُتعلِق پوٗرٕ زانکٲری۔ مےٚ باسان، تٔمِس کرے بہٕ کال، تٔمۍ دِژیٛا مےٚ تَمہِ دۄہ کارڈ۔ کیٛاہ اوس أمِس نمبر؟ 9906۔ بیل کیٛاہ بہٕ درٛایَس۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ جناب ٹھیٖک؟ بِلکُل، الحمدللہ۔ تُہۍ کٕم چھِو؟ أسۍ حظ چھِ اوترٕ کہِ یِمن حظ تۄہہِ اوترٕ کارڈ دِژیو۔ اچھا، بِلکُل، مےٚ پیوٚو یاد، ییٚلہِ تۄہہِ بَچہٕ اوسوٕ سۭتۍ۔ اہن حظ۔ آ، بِلکُل، حُکُم کٔرِو۔ تۄہہِ دَپیو نہ حظ اوترٕ بہٕ دِمہٕ زانکٲری أمِس بَچَس مُتعلِق حظ۔ بِلکُل، بہٕ اوسُس سونٛچان تُہۍ کٔرِو مےٚ فون، تِکیٛازِ مےٚ اوس نہٕ تُہُنٛد نمبر کِہیٖنۍ، مےٚ دِژیومو تۄہہِ یورَے نمبر حظ۔ بہٕ اوسُس بَڑٕ اِنتظار کَران، تُہۍ کٔرِو فون تہٕ بہٕ واتہٕ تۄہہِ نِش، بہٕ وَنو تۄہہِ أمِس بَچہٕ سٕنٛدِ خٲطرٕ کیٛاہ کیٛاہ ہیٚکِو تُہۍ کٔرِتھ حظ۔ ٹھیٖک حظ چھُ، تیٚلہِ لیکھِو حظ تُہۍ میون ایڈریس۔ آ، بِلکُل، تُہۍ ؤنِو پَنُن ایڈریس، تُہۍ کَتہِ چھِو روزان؟ أسۍ حظ چھِ روزان پٮ۪ٹھ مقام حظ۔ اچھا، پٮ۪ٹھ مقام۔ Near high school. Near high school. آ، بِلکُل، بِلکُل، ہاے سکوٗلَس تام چھُس بہٕ ووتمُت واریاہ لَٹہِ۔ ٹھیٖک حظ چھُ۔ آ، بِلکُل۔ اَسہِ چھا ہاے سکوٗلَس نِش واتُن؟ اہن حظ، تٔتی حظ کٔرۍزیو تُہۍ معلوٗم عبدالکریٖم۔ عبدالکریٖم، پوٗرٕ ناو عبدالکریٖم؟ عبدالکریٖم میٖر حظ۔ عبدالکریٖم میٖر۔ اہن حظ۔ آ، بِلکُل، بِلکُل۔ تُہۍ کٔرِو اِنتظار، مےٚ چھُ باسان أزۍ یی مےٚ ٹایم تۄہہِ نِش واتنہٕ خٲطرٕ۔ حظ؟ آ، بِلکُل۔ ٹھیٖک حظ چھُ تیٚلہِ۔ آ، بِلکُل جِناب۔ چلو، شُکریہ، بہٕ واتہٕ اِنشاء اللہ تعالیٰ۔ اَدٕ حظ، السلام علیکُم۔ السلام علیکُم۔ السلام علیکُم۔ وعلیکُم السلام۔ تُہۍ چھِو ٹھیٖک برادر، اَصٕل پٲٹھۍ؟ تُہۍ چھِو ییٚتہِ روزان؟ اہن حظ۔ یہِ عبدالکریٖم میٖرُن گرٕ کَتہِ حظ گوٚو؟ یہِ کیٛاہ چھِ یہِ گیٹ یَپٲرۍ؟ یِہوٚے چھِ حظ گیٹ؟ اہن حظ۔ چلو، شُکریہ۔ السلام علیکُم۔ کریٖم صٲب، ییٚتہِ چھِوٕ؟ اہن حظ، ییٚتہِ حظ چھِ۔ أژِو حظ۔ السلام علیکُم۔ وعلیکُم السلام۔ تُہۍ چھِو کریٖم صٲب ٹھیٖک؟ اہن حظ، اَصٕل پٲٹھۍ حظ، اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ بہٕ حظ اوسُس تۄہے پرٛاران، بِہِو حظ۔ شُکریہ، شُکریہ۔ بِہِو حظ۔ گوٚبُر، ٹھیٖک پٲٹھۍ چھِو؟ اہن حظ۔ صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ۔ کریٖم صٲب، اوترَے وُچھ مےٚ تٔمِس ٲس مےٚ تھوڑا بہت لارٕے، مےٚ دیُتمو تۄہہِ کارڈ۔ بہٕ اوسُس پرٛاران تُہۍ کٔرِو فون۔ تہٕ خۄدایَس کُن شُکُر، اَز کوٚروٕ تۄہہِ فون، مےٚ پیوٚو یور یُن۔ تُہۍ ؤنۍتو، یہِ بَچہٕ چھُنا تۄہہِ سکوٗل سوٗزمُت زٕہٕنۍ؟ نہ حظ، نہ۔ کیٛازِ؟ أمِس چھِنہٕ حظ أچھَن پرٛابلِم تہٕ اَتہِ چھِنہٕ ماسٹر رَٹان اَتہِ سکوٗلَس منٛز حظ یِمَن بَچَن کینٛہہ۔ بِلکُل، چھِم واریاہ کیس یِتھۍ۔ واریاہ والدین چھِ تِم، یِمَن نہٕ وُنہِ ایویرنیس چھِ کینٛہہ۔ اہن حظ۔ ایویرنیس مطلب گوٚو، تِمَن چھِنہٕ پَے کِہیٖنۍ۔ یِمَن بَچہٕ حظ ہٮ۪کَن آرام سان سکوٗل گٔژھِتھ، باقیَن بَچَن سۭتۍ لیٖکھِتھ پٔرِتھ۔ تۄہہِ حظ چھُ بہتر، یُس تۄہہِ سکوٗل نزدیٖک ییٚتہِ کانٛہہ چھُو، اہن حظ۔ سُہ نزدیٖک، ییٚتہِ سہل گژھِ یہِ پَکناوُن کَرُن، تور حظ ہیٚکِو تُہۍ یہِ نِتھ، تَتہِ حظ ہٮ۪کو أمِس ایڈمِشَن کٔرِتھ۔ تۄہہِ ما زانٛہہ ٹرٛاے کٔرمٕژ کٲنٛسہِ ماسٹر جی یَس سۭتۍ ووٚنمُت، أمِس کٔرۍتو ایڈمِشَن؟ اَسہِ حظ دوٚپ، أمِس چھَنہٕ لایٹ کینٛہہ، یہِ کِتھ پٲٹھۍ ہیٚکہِ باقیَن شُرٮ۪ن سۭتۍ حظ پٔرِتھ؟ تَتہِ گژھِ أمِس واریاہ مُشکِلات پَرنَس منٛز حظ۔ نہ، سۄ کَتھ چھَنہٕ۔ کوٗشِش چھِ تۄہہِ تہِ کَرٕنۍ تہٕ یِم أمِس اُستاد تَتہِ پٮ۪ن، تِمَن تہِ چھےٚ کوٗشِش کَرٕنۍ۔ نامُمکِن چھُنہٕ کٕہٕنۍ چیٖز۔ چھُنہ صلاح، أسۍ وۄتھو، یہِ تُلون یہِ گوٚبُر سۭتۍ، أسۍ کَرو أمِس کُنہِ سکوٗلَس منٛز ایڈمِشَن، یُس تۄہہِ نزدیٖک۔ تۄہہِ چھُوا پَے نزدیٖک سکوٗل کُس چھُ تۄہہِ؟ اہن حظ، اَسہِ حظ چھِ ییٚتی ہمسایہِ اَکھ سکوٗل حظ۔ تَتہِ آسَن وارٕ کارٕ ماسٹر ییٚتہِ کِنۍ۔ اہن حظ، تَتہِ حظ چھِ ییٚتہِ کہِ گامٕکۍ ماسٹر حظ۔ آ، بِلکُل، تِمَن نِش گژھو، تِمَن سَمجھاوو، دَپوکھ، نہ، أمِس دِیِو ایڈمِشَن۔ تِم ہٮ۪کَن نہٕ ایوایِڈ کٔرِتھ کینٛہہ۔ بِلکُل چھُ یِمَن اَکھ حق پَرنُک باقیَن بَچَن سۭتۍ سکوٗلَن منٛز، گورمٮ۪نٛٹ سکوٗلَن منٛز گٔژھِتھ۔ یِہِنٛدِ خٲطرٕ چھِ واریاہ سکیٖم آسان۔ أسۍ تُلو یِمَن سکیٖمَن ہُنٛد فٲیدٕ۔ یہِ گوٚبُر کیٛازِ پَرِ نہٕ؟ یہِ نِمون أسۍ تور، اِنشاء اللہ تعالیٰ باقیَن بَچَن سۭتۍ پَرِ یہِ، یہِ تہِ پَکہِ برونٛٹھ، یہِ تہِ کَمایہِ پَنُن ناو، تُہُنٛد ناو تہِ کَرِ روشَن، اِنشاء اللہ تعالیٰ۔ ٹھیٖک۔ تیٚلہِ چھُنہ صلاح، ؤتھِو تُہۍ مےٚ سۭتۍ، مےٚ ہٲیِو یہِ سکوٗل کَتہِ چھُ۔ اہن حظ۔ ؤتھِو بسم اللہ کٔرِتھ۔ ؤتھِو گوٚبُر۔ شاباش۔ پیارے بچو، آز چھُ اَسہِ پَرُن living and non living things. تۄہہِ چھا پتہ لِوِنٛگ تھِنٛگٕز گوٚو کیٛاہ؟ Non living things? کِہیٖنۍ چھُنہ پتہ؟ بوٗزِو، بہٕ وَنو تۄہہِ living and non living things گوٚو کیٛاہ۔ السلام علیکم ماسٹر جی۔ وعلیکم السلام۔ تُہۍ چھِو ماسٹر جی ٹھیٖک پٲٹھۍ؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ خۄدایَس کُن۔ تُہۍ چھِوا گوٚبرا سٲری ٹھیٖک؟ Very good. کٔرِو حظ حُکما، کیٛاہ حظ حُکما اوس؟ اَسہِ حظ اوس عرض، اَسہِ حظ اوس یہِ بَچہٕ، أمِس چھُنہٕ أچھَن ہٕنٛز بینٲیی کِہیٖنۍ حظ۔ اہن حظ۔ أسۍ چھِ یَژھان یہِ کَرہون تُہٕنٛدِس سکوٗلَس منٛز درٕج، یہِ پَرِ ہے یِمَن بَچَن سۭتۍ حظ۔ اَکھ مِنَٹ حظ۔ جمال صٲب۔ کیٛاہ حظ؟ جمال صٲب، تَلہٕ حظ اَتھ ییٚتہِ کیٛاہ حظ؟ اَکھ مِنَٹ حظ۔ سر، سر، تُہۍ بِہِو، بِہِو حظ تُہۍ۔ کینٛہہ نہ حظ، کینٛہہ نہ حظ، بِہِو حظ، بِہِو حظ تُہۍ تہِ، ماسٹر جی، بِہِو حظ۔ بِہِو حظ تُہۍ۔ کٔرِو حظ۔ شُکریہ ماسٹر۔ کٔرِو حظ حُکُم۔ یہِ حظ چھُ اَسہِ بَچہٕ اَکھ۔ اہن حظ۔ یہِ حظ چھُ ییٚتھۍ محلَس منٛز روزان حظ۔ ٹھیٖک۔ أمِس حظ چھُ مٲلِس ناو عبدالکریٖم۔ ٹھیٖک۔ تُہۍ چھِو ییٚمِس چھِنہٕ أچھَن ہٕنٛز بینٲیی کِہیٖنۍ حظ۔ اہن حظ۔ ییٚمِس حظ چھُ زبردست شوق، أمِس حظ مٲلِس تہٕ أمِس بَچَس تہِ شوق، بہٕ پَرٕ ہا یِمَن بَچَن سۭتۍ۔ اہن حظ، ٹھیٖک۔ تَوَے چھِ یَژھان أسۍ تُہٕنٛدِس سکوٗلَس منٛز کَرو أسۍ یَتھ ایڈمِشَن أمِس بَچَس۔ سٲنِس سکوٗلَس منٛز؟ بِلکُل حظ۔ مگر مےٚ حظ چھُ باسان یہِ اِمپاسِبٕل۔ مطلب؟ مطلب، تُہۍ چھِو وَنان أمِس چھَنہٕ بینٲیی کِہیٖنۍ۔ بِلکُل حظ۔ یہِ کِتھ پٲٹھۍ ہٮ۪کو نہٕ أسۍ یِمن بَچَن سۭتۍ؟ بِلکُل ہٮ۪کون پَرنٲیِتھ حظ۔ تۄہہِ چھُو پَے سمگرا شِکشا یُس چھِ، اہن حظ۔ تَتھ تحت چھِ واریاہ سکیٖم، اہن حظ۔ یُس تِمن بَچَن ہٕنٛدِ خٲطرٕ یِم جسمٲنی طور کمزور آسان چھِ، یِمن أسۍ وَنان چھِ سپیشلی ایبلڈ چِلڈرن یا CWSN، children with special needs. یا تُہۍ چھِو وَنان یہِ ہیٚکہِ یِمن سۭتۍ ایڈجسٹ گٔژھِتھ؟ بِلکُل چھِ نارمل سکوٗلس منٛز ہٮ۪کان یِم بَچہٕ أسۍ ترٛٲیِتھ، نارمل بَچَن سۭتۍ یِم بَچہٕ تہِ پَرنٲیِتھ۔ تہٕ اَمہِ خٲطرٕ یِم تہِ زَن لوازمات آسان چھِ سکوٗل خٲطرٕ، سُہ چھِ گورمٮ۪نٛٹ کران۔ اچھا۔ وٕچھتو حظ، اگر یہِ تُہٕنٛدِس سکوٗلَس منٛز درٕج گژھِ، اہن حظ۔ گورمٮ۪نٛٹ حظ کرِ کوٗشِش تُہٕنٛدِ سکوٗلہٕ منٛز کانٛہہ ٹیٖچر تُلنَس، تٔمِس حظ دِیہِ سُہ بیسِک ٹرینِنٛگ برٛیلَس منٛز۔ برٛیو۔ اچھا، بیسِک ٹریننگ دِژ۔ آ، بِلکُل دِیَس ٹریننگ، تاکہِ ییٚمِس بَچَس میلہِ تَمہِ سۭتۍ فٲیدٕ۔ اَمہِ علاوٕ تہِ حظ چھِ واریاہ سکیٖم۔ اہن حظ۔ یُس حظ ییٚمِس بَچَس گَرِ پٮ۪ٹھ سکوٗل اَنہِ، سکوٗل پٮ۪ٹھ گَرٕ نِیہِ، تَس حظ چھُ ایسکاٹ الاونسز گورنمنٹ ترٛاوان۔ اَمہِ علاوٕ تہِ حظ چھِ واریاہ سکیٖم یِمَن بَچَن ہٕنٛدِ خٲطرٕ۔ مثال کے طور پر، ییٚمِس بَچَس ایزی پٲٹھۍ پَکُن تھورُن سکوٗلَس منٛز یا سکوٗلَس اَندَر اَژُن نہٕ خٲطرٕ حظ چھُ گورنمنٹ یِہِنٛدِ خٲطرٕ ریمپس بَناوان۔ اچھا، یا ییٖژ فیسلٹی چھِ یِمن یِوان دِنہٕ؟ بِلکُل، اَمہِ علاوٕ تہِ چھےٚ واریاہ فیسلٹی یَتھ منٛز یِم قٕسمٕکۍ بَچہٕ آسان چھِ، یِمن کُنہِ قٕسمٕچ پرابلم آسان چھِ، یِہِنٛدِ خٲطرٕ حظ چھِ فرینڈلی ٹویلٹ تہِ یِوان بَناونہٕ، تاکہِ یِم ہٮ۪کن واش روٗم آسٲنی سان یوٗز کٔرِتھ۔ اَدٕ یہِ چھُ سٮ۪ٹھاہ رُت۔ بِلکُل، اَسہِ چھِ تۄہہِ پٮ۪ٹھ واریاہ اُمید، ییٚمِس بَچَس ہیٚکِو تُہۍ ایڈمِشن کٔرِتھ۔ مگر اَکھ عرض حظ اوس مےٚ سر۔ بِلکُل، حُکُم کٔرِو۔ مےٚ چھِ یِم بَچہٕ پَرناوٕنۍ لِوِنٛگ اینڈ نان لِوِنٛگ تھِنٛگٕز۔ بِلکُل حظ۔ یہِ بَچہٕ کِتھ پٲٹھۍ حظ ہیٚچھِ مےٚ؟ أمِس چھَنہٕ بِنٲیی حظ کِہیٖنۍ۔ یہِ کِتھ پٲٹھۍ وٕچھِ بورڈَس کُن تہٕ یہِ کیٛاہ ہیٚچھِ پَتہٕ اَتہِ حظ؟ یِہوٚے حظ چھُ مےٚ عرض، تُہۍ کِتھ پٲٹھۍ کٔرِو؟ بِلکُل ماسٹر جی، اگر نہٕ تۄہہِ اعتراض آسہِ، بہٕ ہٮ۪کا تُہُنٛد کلاس کنٹِنیو کٔرِتھ؟ آ، بِلکُل حظ۔ Thank you, sir. ؤلِو اشفاق صٲب، بِہِو تُہۍ تہِ یَتھ لاینہِ منٛز۔ شاباش۔ شاباش میٲنۍ گوٚبر، تۄہہِ اوسوٕ ماسٹر جی کیٛاہ پرناوان؟ Living and non-living things. شاباش۔ تۄہہِ چھا گوٚبُر گٮ۪وُن بوزُن پسنٛد؟ تُہۍ چھِو یژھان أسۍ تہِ گٮ۪وو؟ اگر گۄڈٕ بہٕ گٮ۪وٕ، تُہۍ تھٲیِو سُہ یاد، پتہٕ گیِو تِتھَے کٔنۍ تُہۍ تہِ۔ چھا ٹھیٖک؟ اشفاق گوٚبُر، ژٕ تہِ بوٗزِ آرام سان، پتہٕ چھِ ژےٚ تہِ تِتھَے کٔنۍ گٮ۪وُن، ٹھیٖک چھا؟ تۄہہِ سارنٕے چھُ گٮ۪وُن۔ بوٗزتو، مےٚ کُن تھٲیزیو نظر، بہٕ یہِ کرٕ، پتہٕ چھُ تۄہہِ تہِ تِتھَے کٔنۍ کرُن، تی چھُ تۄہہِ تہِ یاد تھاوُن، ٹھیٖک چھا؟ لیونگ تھنگس بڑھتے بھی ہے، کھاتے بھی ہے، پیتے بھی ہے، سانس لیتے بھی ہے۔ لیونگ تھنگس بڑھتے بھی ہے، کھاتے بھی ہے، پیتے بھی ہے، سانس لیتے بھی ہے۔ میں بھی ہوں لیونگ تھنگ، آپ بھی ہے لیونگ تھنگ، وہ بھی ہے لیونگ تھنگ۔ نان لیونگ تھنگس بڑھتے نہیں، کھاتے نہیں، پیتے نہیں، سانس لیتے نہیں۔ نان لیونگ تھنگس بڑھتے نہیں، کھاتے نہیں، پیتے نہیں، سانس لیتے نہیں۔ مارکر بھی ہے نان لیونگ تھنگ، بورڈ بھی ہے نان لیونگ تھنگ، ٹیبل بھی ہے نان لیونگ تھنگ۔ لیونگ تھنگس بڑھتے بھی ہے، کھاتے بھی ہے، پیتے بھی ہے، سانس لیتے بھی ہے۔ گوٚبُر، تُہۍ ؤتھِو سٲری تھوٚد۔ شاباش۔ اشفاق صٲب، وۄتھ سا ژٕ تھوٚد۔ بسم اللہ الرحمن الرحیم۔ گوٚبُر، کوٗتاہ مزٕ آو؟ تۄہہِ ہیٚچھوا وۄنۍ لیونگ تہٕ نان لیونگ گوٚو کیٛاہ؟ تُہۍ ہیٚکوا مےٚ سۭتۍ وۄنۍ یہِ برابر گیٚیِتھ؟ اشفاق گوٚبُر، ژےٚ کیُتھ مزٕ؟ واریاہ حظ۔ یِمن بچن سۭتۍ کوٗتاہ مزٕ چھُ؟ واریاہ حظ۔ تۄہہِ ہیٚچھوا کینٛہہ؟ اہن حظ۔ شاباش۔ تَلہٕ سا أسۍ پَرو سٲری وۄنۍ یَکجا، ٹھیٖک چھا؟ اہن حظ۔ شاباش۔ لیونگ تھنگس بڑھتے بھی ہے، کھاتے بھی ہے، پیتے بھی ہے، سانس لیتے بھی ہے۔ لیونگ تھنگس بڑھتے بھی ہے، کھاتے بھی ہے، پیتے بھی ہے، سانس لیتے بھی ہے۔ میں بھی ہوں لیونگ تھنگس، آپ بھی ہے لیونگ تھنگس، وہ بھی ہے لیونگ تھنگس۔ نان لیونگ تھنگس بڑھتے نہیں، کھاتے نہیں، پیتے نہیں، سانس لیتے نہیں۔ نان لیونگ تھنگس بڑھتے نہیں، کھاتے نہیں، پیتے نہیں، سانس لیتے نہیں۔ مارکر بھی ہے نان لیونگ تھنگ، ٹیبل بھی ہے نان لیونگ تھنگ، بیگ بھی ہے نان لیونگ تھنگ، بک بھی ہے نان لیونگ تھنگ۔ شاباش، شاباش، very good. Sit down. Ashfaq گوٚبُر، بِہِو سا تُہۍ تہِ پتھر۔ اشفاق گوٚبُر، تۄہہِ روٗدا یاد؟ اہن حظ۔ تُہۍ ہیٚکوا بوزنٲیِتھ وۄنۍ یہِ؟ اہن حظ۔ تَلہٕ سا گوٚبُر، ژٕ وۄتھ تھوٚد۔ شاباش، شاباش۔ تَلہٕ سا بوزناو۔ لیونگ تھنگس بڑھتے بھی ہیں، کھاتے بھی ہیں، پیتے بھی ہیں، سانس لیتے بھی ہیں۔ میں بھی ہوں لیونگ تھنگ، آپ بھی ہے لیونگ تھنگ، وہ بھی ہے لیونگ تھنگ۔ شاباش، شاباش، very good, very good. Sit down, sit down. Master جی، اہن حظ۔ دراصل اگر سٲری اُستاد محنت کرن، یہِ سونٛچن زِ سٲنِس چمنس منٛز چھِ واریاہ قٕسمٕکۍ پوش، یِمن پٲروی کرنٕچ چھِ ضروٗرت، تہٕ یِہنٛدِ خٲطرٕ سونٛچن سمجھن، گرِ تیٲری کرن، تہٕ کانٛہہ تہِ چیٖز چھُنہٕ نامُمکِن۔ بِلکُل۔ کوٗشِش گژھِ أکِس اُستاد سٕنٛز یہِ روزٕنۍ زِ کلاسس منٛز ییٖتیٛاہ بچہِ چھِ، یِم سٲری چھُ پننِس یتھ منٛز اِنوالو کرٕنۍ، یِم چھِ ہیٚچھناوٕنۍ۔ ضروٗری چھُنہٕ پرٛٮ۪تھ کانٛہہ بچہِ آسہِ ہیوٗے، اتھ منٛز آسن کینٛہہ بچہِ کمزور تہِ، صحیح۔ کینٛہہ آسن برونٛٹھ تہِ پکان۔ سۄ حکمت عملی، سُہ میتھڈالجی ہُنٛد استعمال کرُن چھُ، یتھ میتھڈالجی تحت سٲری، چاہے کانٛہہ کمزور بچہِ چھُ، چاہے کانٛہہ زورور بچہِ کلاسس منٛز چھُ، یِم پکن سٲری برونٛٹھ۔ تہٕ بیٚیہِ حظ ونہو تۄہہِ بہٕ، یُس زن أکیٛاہ یِم بچہِ، یِم زن سپیشل چلڈرن آسان چھِ، یِم سپیشلی ایبلڈ چلڈرن آسان چھِ، یِمن منٛز حظ چھُ اللہ تعالیٰ ہن اکھ سُہ طاقت آسان دیُتمُت، یُس نہٕ تۄہہِ تہٕ مےٚ منٛز چھُ کِہیٖنۍ۔ صرف حظ چھِ کوٗشِش کرٕنۍ، یِمن حظ چھُ ویلکم کرُن سکوٗلس منٛز، یِمن حظ چھُ سکوٗلس منٛز بالکل ایڈمِشن دیُن۔ ایڈمِشن دِتھ یہِ تۄہہِ پنٕنۍ رِکایَرمٮ۪نٛٹ آسہِ، یہِ تۄہہِ ضروٗرت آسہِ، سُہ حظ چھُ گورمٮ۪نٛٹَس کُن رجوٗع کرُن۔ تِکیٛازِ تۄہہِ چھو پَے، سمگرا شکشا مُتعلِق آسیو تۄہہِ بوٗزمُتٕے۔ مُختٔلِف سکیٖم چھِ تَتھ تحت یِوان، مگر خاص کر یِمَن بَچَن ہٕنٛدِ خٲطرٕ چھِ واریاہ بہتریٖن سکیٖم۔ تِم سکیٖم زاننٕچ چھےٚ ضروٗرت۔ تۄہہِ پَزِ اَمہِ خٲطرٕ چیف ایجوکیشن آفس بڈگام رٲبطہٕ کرُن۔ تَتہِ ہٮ۪کَن تۄہہِ برابر ؤنِتھ کیٛاہ کیٛاہ چیٖز چھِ یِہنٛدِ خٲطرٕ میسر۔ تِمن چیٖزن ہُنٛد استعمال کٔرِتھ گٔژھِو تُہۍ واریاہ خۄش تہٕ یِم بچہِ تہِ گژھن خۄش، یِہُنٛد مول موج تہِ گژھِ خۄش تہٕ أمِس سُہ مول موج کرِ تۄہہِ دُعا۔ اُمید چھِ تُہۍ ہسا کٔرِو کٲم، تمام یِم تۄہہِ اَمہِ قٕسمٕکۍ بچہِ مِلن، یِم سپیشلی ایبلڈ بچہِ آسن، تِمن تام واتنٲیِو تُہۍ میسیج۔ تِم أنِوکھ تہٕ پننٮ۪ن سکوٗلن منٛز دعوت دِیُکھ تہٕ سکوٗلس منٛز ایڈمِشن کٔرِو، تاکہِ اللہ تعالیٰ کرِ تۄہہِ تہِ بجا، اللہ تعالیٰ کرِ تۄہہِ تہِ کامیاب۔ ٹھیٖک چھا؟ اہن حظ۔ ماسٹر جی، تۄہہِ ما روٗد یتھ منٛز کانٛہہ ڈاوُٹ؟ نہ حظ، بِلکُل نہٕ کِہیٖنۍ۔ تۄہہِ باسیوا، مطلب، یُس اشفاق صٲب تُہنٛدِس سکوٗلس منٛز وٕنکیٚنس آو، أمِس چھُ ایڈمِشن کرُن لایق؟ بِلکُل حظ۔ سر، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تُہُنٛد تہِ شُکریہ۔ تۄہہِ کھوٗجو أسۍ أچھ آز۔ اَسہِ ٲس نہٕ یہِ پتہ کہِ اَمہِ قٕسمٕکۍ بچہِ ہٮ۪کن سٲنِس سکوٗلس منٛز پٔرِتھ۔ یِمن خٲطرٕ چھُ الگ اکھ سکوٗل آسان، ییٚتہِ یِم پٔرِتھ لیکھِتھ ہٮ۪کن۔ مگر یِمے چھِ باضٲبطہٕ ہٮ۪کان ییٚتہِ آرام سان حظ پٔرِتھ حظ۔ بِلکُل ماسٹر جی، تۄہہِ فرمووُ درست۔ دراصل چھنہٕ اَسہِ اویرنیس کینٛہہ سانٮ۪ن اُستادن، تہٕ اس لیے چھِ کوٗشِش سٲنۍ یِہے جٲری تہٕ تمام اُستادن تام واتناوو یہِ پیغام، یِم ہٮ۪کن یِمن نارمل سکوٗلن منٛز تہِ پٔرِتھ۔ تِکیٛازِ تُہۍ پٲوتو یاد، ییٚمہِ ساتہٕ اکھ بچہِ یتیٖم گژھان چھُ، بِلکُل۔ سُہ بچہِ ییٚلہِ یتیٖم گژھان چھُ، تَس چھُنہٕ باسان بہٕ چھُس یتیٖم، تَس چھُ سٲری لاڈ پیار کران۔ مگر ییٚلہِ سُہ بچہِ أسۍ تُلان چھُ، پتہٕ چھُنہٕ یتیٖم خانس منٛز کُنہِ جایہِ ترٛاوان، اہن حظ۔ تَس چھُ تَمہِ ساتہٕ گژھان شک، نہ، بہٕ چھُس یتیٖم۔ تِتھَے کٔنٮ۪تھ اگر یِم بچہِ تُلوکھ أسۍ الگ سکوٗلس منٛز، گوٚو اَمیُک مطلب یِم چھِ پننہِ دُنیا نِش أسۍ الگ کران، ٹھیٖک۔ پانس نِش دوٗر کران۔ اتھ چھُ اللہ تعالیٰ ہس نِش تہِ جواب۔ بہتر گوٚو یِم پکناوو پننِس سماجس منٛز یِمن بچن سۭتۍ، لیکھن، پرن، گِنٛدن، درٛوکن، تاکہِ خدا روزِ سٲنِس یتھ خۄش۔ تہٕ یہِ چھےٚ برابر اکھ عبادت۔ تہٕ مےٚ آو بڑٕ مزٕ تُہنٛدِس یتھ سکوٗلس منٛز یِتھ، تہٕ تۄہہِ دِژوٕ واریاہ کوآپریشن۔ اُمید چھےٚ تُہۍ کٔرِو اَسہِ آیندٕ تہِ وۄنۍ مدد۔ اگر اَمہِ قٕسمُک بچہِ تۄہہِ کُنہِ جایہِ میلے کرِ، تہٕ سُہ أنۍزیون تُہۍ یتھ سکوٗلس منٛز، تس کٔرِو ایڈمِشن۔ تہٕ انشاء اللہ تعالیٰ تُہُنٛد ناو ہٮ۪مو أسۍ ڈسٹرکٹ آفسس منٛز تہِ۔ وۄنۍ حظ اوس اَسہِ عرضہٕ رژھِ ہنا اکھ۔ حُکُم کٔرِو۔ اَسہِ تہِ حظ گژھِ ہے پانس اَمہِ خٲطرٕ کینٛہہ ٹریننگ آسٕنۍ، یُتھ مزید بچہِ تہِ یِہن بیٚیہِ تہِ یتھ سٲنِس سکوٗلس منٛز، أسۍ ہٮ۪کو پانہٕ تہِ تِمن یہِ تعلیٖم دِتھ حظ۔ بِلکُل، ییٚمہِ سکوٗلٕچ ڈِٹیل حظ کٔر اَسہِ درٕج۔ تہٕ ییٚمہِ سکوٗلٕچ ڈِٹیل کٔر، اَسہِ لوٚگ پَے یَتھ سکوٗلَس منٛز چھُ اَکھ سُہ بَچہِ یُس زَن وٕچھِتھ چھُنہٕ ہٮ۪کان کِہیٖنۍ۔ تہٕ اَمہِ خٲطرٕ دِمو أسۍ باضٲبطہٕ أکِس ٹیٖچرَس ٹرینِنگ، اہن یا حظ۔ دۄن ٹیٖچرَن تہِ برٛیلَس منٛز، تاکہِ تِمَن گژھِ آسٲنی یہِ بَچہِ پَرناوُن تہٕ تُہٕنٛز یُس پٔرسٕنَل ڈیولپمٮ۪نٛٹ سۄ تہِ بَڑِ، اِنشاء اللہ تعالیٰ۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ شُکریہ۔ اُمید تھاوو آیندٕ تہِ کٔرِو یِتھَے کٔنۍ تۄہہِ یِمَن بَچَن مدد۔ بِلکُل۔ شُکریہ جِناب۔ السلام علیکُم۔ وعلیکُم السلام۔ السلام علیکُم قادر کاک۔ وعلیکُم السلام۔ یہِ کوٚت حظ چھُ نیُن؟ یہِ حظ نِمہون سکوٗل۔ ہا، اَمہِ قٕسمٕکۍ بچہِ تہِ چھِ حظ سکوٗل گژھان؟ حظ چھِ اَمہِ قٕسمٕکۍ بچہِ سکوٗلس منٛز اصٕل پٲٹھۍ ہٮ۪کان پٔرِتھ۔ یہِ چھُ صحیح؟ آ، صحیح ہے چھُ۔ اَدٕ سا نیر رۄبَس حوالہٕ۔ السلام علیکُم۔ وعلیکُم السلام۔ یہِ چھِ حظ رمضان کاک أتھۍ؟ اہن حظ، ییٚتہِ حظ چھُ، أژِو حظ۔ السلام علیکُم رمضان کاک، تُہۍ چھِو حظ ٹھیٖکٕے؟ وعلیکُم السلام، وعلیکُم السلام۔ شُکُر خۄداوندِ کریٖمَس کُن۔ اللہ تعالیٰ کٔرِنو عمرِ دراز عطا، تۄہہِ بُزرگن ہُنٛد گژھِ اَسہِ سایہِ پوشُن۔ اللہ تعالیٰ میون دِیٖنو تھوٚز تھوٚز ترقی، بیٚیہِ کٔرتنو پرٛٮ۪تھ مقصدس منٛز کامیاب۔ ؤنِو حض ماسٹر جی، تُہۍ کِتھ پٲٹھۍ حض آز سٲنِس گرس کُن لٔگۍمٕتۍ؟ خٲرٕے اوس حض؟ سُہ نہ حض سُہ بچہِ یُس نہٕ پٔکِتھ کٔرِتھ چھُ ہٮ۪کان کِہیٖنۍ۔ یِم اَمہِ قٕسمٕکۍ بچہِ چھِ آسان، یِم زن نہٕ پٔکِتھ کٔرِتھ چھِ ہٮ۪کان کینٛہہ یا بوٗزِتھ چھِ ہٮ۪کان کینٛہہ یا وٕچھِتھ چھِ ہٮ۪کان کینٛہہ، یِمن چھِ ونان، یِمن بچن سپیشلی ایبلڈ چِلڈرن۔ اچھا۔ یِمن خٲطرٕ چھِ گورمنٹن دِژمٕژ واریاہ سکیٖمہٕ۔ اَسہِ اوس راتھ سکوٗلس منٛز اکھتُے آمُت یہِ محمد یوسف صٲب، تٔمۍ دِژ اَسہِ اَتھ مُتعلق واریاہ جانکٲری۔ بوٗزوٕ حض تۄہہِ رمضان کاک؟ یِتھۍ بچہِ تہِ ہٮ۪کن تعلیٖم حٲصِل کٔرِتھ آسٲنی سان ہُمن نارمل بچن سۭتۍ۔ بہٕ آس اَمہِ موٗجوٗب تۄہہِ نِش کہِ یُس تۄہہِ یہِ بچہِ چھُو، یُس نہٕ یہِ پٔکِتھ کٔرِتھ چھُ ہٮ۪کان کِہیٖنۍ، یہِ ترٛٲیِن تُہۍ باضٲبطہٕ سکوٗلس منٛز، یہِ تہِ کرِ تعلیٖم حٲصِل۔ آ، یوٗتاہ تۄہہِ پاسِبل گژھِ، تیوٗتاہ جلد ترٛٲیِن یہِ سکوٗل، تہٕ تاکہِ یہِ روزِ ہُمن نارمل بچن سۭتۍ تعلیٖم حٲصِل کران۔ رمضان کاک، بہٕ نیرٕ، تہٕ مےٚ چھِ اُمید تُہۍ أنِو یہِ پگاہ یہِ بچہِ سٲنِس سکوٗلس منٛز۔ اَدٕ حض، بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔ وعلیکم السلام۔ نیر، خۄداے میون کٔرِنَے حفاظت۔ السلام علیکم رمضان کاک۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حض؟ گوٚبُر ٹھیٖکٕے؟ اَصٕل پٲٹھۍ چھِو؟ اَصٕل پٲٹھۍ۔ مےٚ ؤنۍ تو، یہِ کوٚت چھُو تۄہہِ نیُن؟ یہِ چھُ نیُن اَسہِ سکوٗل، یہِ چھُنہ گورمنٹن کیٛاہ تام نٔو سکیٖم ترٛٲومٕژ۔ اچھا۔ یہِ اوس راتھ ماسٹر جی آمُت۔ اچھا۔ دوٚپُن کُس تام محمد یوسف چھُ، اچھا۔ سُہ چھُ وَنان یِمن سکیٖمن مُتعلِق۔ اچھا۔ آ، بہٕ نِمنَے وۄنۍ یہِ توٗرۍ سکوٗلس منٛز۔ سکوٗل، یہِ کَتھ سکوٗل؟ مےٚ تہِ اوس نا اَکھ بَچہٕ یُتھُے گرِ۔ تۄہہِ چھُوا یُتھُے؟ آ، مےٚ تہِ چھُ اَکھ بَچہٕ یُتھُے۔ گوٚبُر، ژٕ سَمکھِ زِ محمد یوسف چھُنہ، تٔمِس سَمکھِ زِ وٕنی تہِ اَتھ مُتعلِق۔ چلو، ٹھیٖک۔ اَدٕ سا، بَڑٕ خۄدایَس حوالہٕ۔ خۄداے تھٲینَے وارٕ۔ چلو۔ السلام علیکم۔ السلام علیکم۔ آز کل چھِ سٲری غم دفٲیی خٲطرٕ انٹرنیٹ کھولان، یوٗٹیوٗبس پٮ۪ٹھ واریاہ قٕسمٕکۍ ڈرامہ وٕچھان۔ تہٕ اَسہِ کٔر اکھ لۄکٕٹ مۄکٕٹ کوٗشِش تِمن والدینن ہٕنٛدِ خٲطرٕ، یِہِنٛدۍ بچہِ سپیشلی ایبلڈ چھِ، یعنی جسمٲنی طور چھِ تِمن کانٛہہ نتہٕ کانٛہہ کمزوری آسان۔ تِمن کٔر اَسہِ کوٗشِش میسیج دِنٕکۍ کہِ گورمنٹن کٕم کٕم سکیٖمہٕ تھایمَژٕ چھِ یِمن بچن ہٕنٛدِ خٲطرٕ۔ أسۍ چھِ یژھان یِم بچہِ تہِ گژھن باقین بچن سۭتۍ برونٛٹھ پکٕنۍ۔ ییٚمہِ ڈرامہٕچ اکھ ریئلٹی چھےٚ یہِ، نۄم چھِ عمر وانی صٲب، یِمن چھِ پنٕنۍ بیٚنہِ، یۄس زن نہٕ کتھ ہٮ۪کان چھِ کٔرِتھ کینٛہہ، نہ چھِ ہٮ۪کان بوٗزِتھ۔ بہٕ چھُس پانہٕ محمد یوسف، مےٚ چھےٚ پانس تہِ بچی، یۄس نہٕ کتھ چھِ ہٮ۪کان کٔرِتھ کینٛہہ، نہ چھِ ہٮ۪کان بوٗزِتھ۔ مگر بہٕ چھُس یژھان یہِ میسیج گوٚو تہِ گژھِ نہٕ باقین سۭتۍ گژھُن کینٛہہ۔ کانٛہہ ٹایما اوس، ییٚمہِ ساتہٕ بہٕ أمِس پننہِ بچی کوکلیئر اِمپلانٹیشن کرہو، یعنی کہِ أمِس کرہو ناو بہٕ آپریشن اکھ، ییٚمہِ سۭتۍ یہِ بوٗزِتھ کٔرِتھ ہیٚکہِ ہے۔ سُہ آپریشن چھُ یِوان لۄکچارسٕے منٛز کرنہٕ، 8 ؤرِس تامَتھ۔ تِمن دۄہن ٲس مےٚ کٕہٕنۍ تہِ ایویرنیس۔ نتیٖجہٕ درٛاو، مےٚ ہیوٚک نہٕ أمِس بچی ہٕنٛدِ خٲطرٕ تٔمِس سکیٖمہِ ہُنٛد فٲیدٕ تُلِتھ کِہیٖنۍ۔ اللہ تعالیٰ ہَس کُن پَزِ اَسہِ واریاہ شُکُر ادا کَرُن زِ أسۍ زٲنِن اَتھ قٲبِل، سانٮ۪ن گَرَن منٛز سوٗزِن اَمہِ قٕسمٕکۍ بَچہِ۔ ییٚمہِ ساتہٕ یِمَن بَچَن أسۍ کینٛہہ اوزکہٕ آپراوان چھِ، یِمَن پَلو پۄشاک لاگان چھِ، یِمَن قدٕر کَران چھِ، یِمَن برابر پَنُن حق دِوان چھِ، یہِ چھُ اللہ تعالیٰ ہَس نِش اَکھ عبادت اَکھ۔ تہٕ اللہ تعالیٰ دِیہِ اَمہِ عبادتُک بدلہٕ اَسہِ۔ اَمہِ علاوٕ یژھٕ بہٕ تمام لُکن، تمام تِمن والدینن اپیل کرٕنۍ، یِمن اَمہِ قٕسمٕکۍ بچہِ چھِ، تِم کرن پانہٕ پننٮ۪ن ڈسٹرکن سۭتۍ رٲبطہٕ قٲیِم تہٕ تِمن مِلن تتہِ واریاہ فٲیدٕ۔ میون نمبر چھُ ڈسکرپشنس منٛز دِتھ، تُہۍ کٔرتو اتھ نمبرس پٮ۪ٹھ مےٚ سۭتۍ کتھ۔ اگر تۄہہِ بیٚیہِ تہِ زانُن کینٛہہ آسہِ تہٕ بہٕ دِمہٕ تۄہہِ انشاءاللہ سٲلِم جانکٲری۔ بوزنہٕ کِنٮ۪تھ چھُ 48% لُکھ یِم سٲنۍ چینل وٕچھان چھِ، تِم صرف وٕچھانٕے یوت تہٕ سبسکرایب چھِنہٕ کران کینٛہہ۔ تُہنٛدِ سپورٹٕچ چھِ واریاہ ضروٗرت، اس لیے کٔرِو سٲنۍ چینل سبسکرایب، لایک، بیٚیہِ کٔرِو شیئر۔